العلم أشراف مطلب وطالبه لله أكرام من يمشي على قدمي العلم نور مبين يستضيء به أهل السعادات والجهال في الظلم. السلام عليكم ورحمة الله وبركاته. إن الحمد لله الحمد لله الذي لم يزل عالما قديرا وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تعالى سكون شبهشم ورحمد سنة بيسن بيشمار درود سلام برزاتي مقدس محمد عربي عليه الصلاة والسلام. پاس کن پروش تمو چورو چیزو مزن یم زن انسانس پر واجب چھ گنک چیز علم اور علم کمچ معرفت دیوان چھ سو چیز پروش پات کن ازک موضوع چھ سو دیم چیز اس انسانس پر چھ واجب تمیک ادراک انسانس پر چھ لازم کہ سُہ کَرِ سُہ چیٖز حٲصِل اور سُہ چھُ علمہٕ پَتہٕ عمل. الاولى العلم نمبر اکھ چھُ واجب تِمو ژورو چیٖزو منٛز سُہ چھُ علم اور دوٚیِم چیٖز چھُ العمل به وۄنۍ چھِ تٔتھۍ علمَس پٮ۪ٹھ عمل کَرُن. یُس یہِ العمل به چھُ وۄنۍ چھِ أتھۍ علمَس مُطٲبِق اِنسانَس عمل کَرُن اَمہِ نِش کیٛاہ مُراد چھُ فرماوان چھِ شیخ صالح الفوزان حفیظہ اللہ محمد ابن صالح عثیمین فرماوان چھِ حفیظہ اللہ قولہُ العمل به یُس یہِ قول چھُ محمد ابن عبدالوہاب صٲبُن رحیمہ اللہ کہِ وۄنۍ چھِ أتھۍ علمَس مُطابِق اِنسانَس عمل کَرٕنۍ اَمہِ نِش مُراد چھُ آی العمل بما تقتضی هذه المعرفة یعنی عمل چھِ أمِس کَرٕنۍ تٔتھۍ مُطابِق یہِ أمِس نالیج چھِ کَران ڈِمانٛڈ یہِ أمِس علم چھُ کَران ڈِمانٛڈ یہِ أمِس یُس أمِس تقاض چھُ علم کَران أمِس چھِ تٔتھۍ مُطابِق وۄنۍ عمل کَرٕنۍ اور سۄ گژھِ آسٕنۍ مِن المان باللہ یعنی سُہ علم گژھِ آسُن تعلُق تھاوان اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان والقیام بطاعتہِ اور رب العالمین سٕنٛز اطاعت کَرٕنۍ مگر کِتھ پٲٹھۍ بِامتِثالِ عوامِرِہِ اِنسان کَرِ تِم چیٖز ییٚمیُک أمِس حُکُم چھُ آمُت دِنہٕ واجتِنابِ نواہِہِ اور یہِ بَچہِ تِمو چیٖزو نِش ییٚمہِ نِش أمِس منع چھُ آمُت کَرنہٕ. اور اَتہِ چھِ آسان یعنی اِنسانَس بَچُن کُنہِ چیٖز نِش رۄب سٕنٛز اِطاعت کَرٕنۍ وغیرہ وغیرہ اَتہِ چھِ عبادتَس گژھان زٕ قٕسٕم اَکھ چھُ آسان العبادات الخاصہ بیٛاکھ چھُ العبادات المتعدیہ یعنی اِنسان کَرِ تِم چیٖز ییٚمیُک أمِس حُکُم چھُ آمُت دِنہٕ اور بَچہِ تِمو چیٖزو نِش ییٚمہِ نِش أمِس بَچنُک چھُ حُکُم آمُت دِنہٕ مِن العبادات الخاصہ چاہے تِم عبادت خاصہ آسَن یا آسَن العبادات المتعدیہ یا آسَن عبادت المتعدیہ. عبادت الخاصہ کیٛاہ گوٚو تہٕ عبادت المتعدیہ کیٛاہ گوٚو؟ عبادت الخاصہ چھِ وَنان یُس زَن فٲیدٕ واتناوِ ہر أکِس اِنسانَس یعنی یُس زَن فٲیدٕ واتناوِ ایٖچ اِنڈِوِجوَلَس اور عبادت المتعدیہ گوٚو یُس زَن پوٗرٕ کٔمنِٹی واتنایہِ فٲیدٕ. مِثال فل عبادات الخاصہ عبادت الخاصہ چھِ آسان مِثل الصلاتِ نٮ۪ماز والصوم روزدٔری روزٕ تھاوٕنۍ والحج حجہِ بیت اللہ کَرُن یِم چھِ تِم عبادات یِم زَن خاص عبادت چھِ یُس زَن ہر أکِس اِنڈِوِجوَلَس واتنایہِ فٲیدٕ وِچ بیٚنِفِٹٕس ایٖچ اِنڈِوِجوَل. اور دوٚیِم چھُ العبادات المتعدیہ یعنی تِم عباداتہٕ یُس زَن پوٗرٕ کوٚمنِٹی واتنایہِ فٲیدٕ. مِثال کَل امر بالمعروٗف یِتھ پٲٹھۍ زَن امر بالمعروٗف چھُ یعنی نیکی ہُنٛد حُکُم دیُن ونہی عن المنکر اور بُرٲیی نِش رُکاوُن کانٛہہ. یاد تھٲیِو یۄس یہِ عمل چھےٚ اَمہِ سۭتۍ چھِ پوٗرٕ کوٚمنِٹی فٲیدٕ. اگر نہٕ یہِ عمل یی کَرنہٕ یۄس زَن کوٚمنِٹی چھےٚ سۄ گژھِ اَکہِ خیرِ کٔثیٖر نِش محروٗم.
گو امر بالمعروف تہ نہی المنکر یم دونوے چیز لازم کرن بی ول جہاد فی سبیل اللہ رب سن وتی مز جہاد کرن وما اشبہ ذالک اور یم کیا اتھی ہیو چیز چھ یم زن عبادت المتعدیہ سی تھاوش تعلق یا تھیو اخ مسئلہ اخ شاتن مسئلہ شو فقہا کران بیان اگر ہسا کانہہ چیز چھو یہ چھ امتچ اجتماعی ضرورت اگر کانہہ چیز چھو یہ چھ امتچ اجتماعی ضرورت اگر تمہِ خٲطرٕ کو ایجوکیشنس منز انسانس پے پرن تہِ سُہ بنہِ نہٕ حرام کینٛہہ بہٕ ونہٕ بیٚیہِ اکہِ پھِرِ اگرے کانہہ چیز چھُ امتٕچ اجتماعی ضروٗرت اگر تتھ منٛز کو ایجوکیشنس منٛز پرُن تہِ پیٚیہِ سُہ بنہِ نہٕ حرام کینٛہہ کو ایجوکیشن چھُ حرام مگر ییٚمہِ وقتہٕ امتٕچ اجتمٲعیت چھِ آمٕژ یِوان اجتمٲعی فٲیدٕ چھُ امتُک تمہِ وِز چھُنہٕ اتھ کانٛہہ تہِ حرج تمہِ وِز بنہِ یہِ حلال یِتھ پٲٹھۍ زن اتھ ضروٗرات تہٕ بِہُل محضوٗرات ضروٗرت چھِ حرام کامٮ۪ن تہِ بناوان بیز دفعہ حلال یِتھے پٲٹھۍ یہِ چھِ حرام کٲم کو ایجوکیشنس پرُن مگر اسہِ چھنہ ییٚتہِ گاینی ضروٗرت اسہِ ہیٚکیٛاہ کانٛہہ لیڈی ڈاکٹر ٲسۍتن یُس زن گاینی آسہِ مگر سۄ پرِ نہٕ کو ایجوکیشنس منٛز کِہیٖنۍ یعنی کو ایجوکیشنہٕ ورٲے چھا پاسِبٕل کہِ سۄ بنہِ ڈاکٹر سۄ نِظامٕے چھُنہٕ وٕنیُک تانۍ ییٚتہِ ییٚتہِ زن خالی یِن کورٮ۪ن پرناونہٕ اور تِم کیٛاہ بنن ڈاکٹر یہِ کٲم چھِ حرام مگر أمِس خٲطرٕ بَنہِ یہِ کٲم حلال تِکیازِ کہِ یہِ چھُ اُمتٕچ اجتِمٲعی ضروٗرت یہِ ٲس ضِمنن یہِ کَتھ ٲس گوٚو کَتھ آیہِ اِنسان یُس عمل کَرِ سۄ گژھِ آسٕنۍ أمِس تقاضہٕ کَران علم کہِ ژےٚ کۄس عمل چھے کَرٕنۍ یعنی رۄبَس پٮ۪ٹھ ایمان بیٚیہِ تٔمۍ سٕنٛز اطاعت اِنسان کَرِ تِم چیٖز ییٚمیُک أمِس حُکُم چھُ آمُت دِنہٕ اور بَچہِ تِمو چیٖزو نِش ییٚمہِ نِش أمِس بَچنُک چھُ حُکُم آمُت دِنہٕ اور تِم آسَن یا تہِ عبادات الخاصہ یا آسَن عبادات المتعدیہ اَکھ اہم چیٖز تھٲیِو یاد والعمل فی الحقیقت هو ثمرة العلم یۄس یہِ عمل چھےٚ حقیٖقتَن چھےٚ یہِ ثمرة العلم علمٕکۍ فروٗٹٕس علمُک پھل تُہۍ زٲنِو علم چھُ آمُت کُل اَکھ گاڈَن زٔمیٖنَس منٛز اور یِم اَمِکۍ فروٗٹٕس چھِ تِم چھِ عمل علم چھُ کُل اَمِکۍ فروٗٹٕس چھِ اور تِم چھِ عمل فَمَن عَمِلَ بِلَا عِلْمٍ ییٚمۍ عمل کٔر علمہٕ وَرٲے اَہم چیٖز تھٲیِو یاد ییٚمۍ عمل کٔر علمہٕ وَرٲے فَقَد شَابَہَن نَصارٰى تٔمۍ کٔر مُشابِہت نَصاراہَن سۭتۍ ییٚمۍ زَن عمل کٔر علمہٕ وَرٲے فَقَد شَابَہَن نَصارٰى تٔمۍ کٔر مُشابِہت نَصاراہَن سۭتۍ وَمَن عَلِمَ اور ییٚمِس علم چھُ وَلَمْ یَعْمَل مگر سُہ چھُنہٕ اَتھ پٮ۪ٹھ عمل کَران کینٛہہ فقط شابہر یہوٗد سُہ اِنسان چھُ مُشابِہت کَران یہوٗدٮ۪ن سۭتۍ گوٚو سُہ اِنسان ییٚمِس زَن سُہ چھُ عمل کَران مگر علم چھُنہٕ کِہیٖنۍ نہٕ سُہ چھُ مُشابِہت کَران نَصاراہَن سۭتۍ کِرٛسچَنَن سۭتۍ اور یُس اِنسان یُس زَن ییٚمِس علم چھُ مگر عمل چھُنہٕ کَران کِہیٖنۍ سُہ اِنسان چھُ مُشابِہت کَران یہوٗدَن سۭتۍ یِم چھِ لازِم دۄنوَے چیٖز یعنی علم تہِ تہٕ عمل تہِ ژھوٚرُے علم نہ دی فٲیدٕ عملہِ وَرٲے ژھوٚرُے عمل تہِ دی نہٕ فٲیدٕ علمہٕ وَرٲے کِہیٖنۍ یِم زَن کِرٛسچَنٕز ٲسۍ تِم ٲسۍ واریاہ عملہٕ کَران گاڑَن منٛز بیٚہوان راتَن ہُشار روزان تاکہِ رۄب کَرون رٲزۍ مگر نٔتیٖجہٕ ووت تِمَن اوس نہٕ علمٕے اور تِم گٔے گُمراہ غیرِ المغضوب علیہم تِم گٔے مغضوب اور مغضوب کٕم چھِ اَتھٮ۪ن یِم چھِ کِرٛسچَنٕز وَلَظالین کٕم چھِ وَلَظالین چھِ تِم لُکھ یِمَن علم اوس واریاہ زیادٕ مگر عمل کٔرٕکھ نہٕ کِہیٖنۍ اور تِمَن آو وَننہٕ وَلَظالین اور یِم زَن گُمراہ تٔریٖن لُکھ چھِ یِم زَن گُمراہ گٔے زَلالت وٲلۍ چھِ تَوَے چھِ محمد بن عبدالوہا فرماوان ان اللہ یجب علینا تعلم اربع مسائل اللہ نے ہم پہ واجب کیا ہے کہ ہم چار مسائل کو جانے نمبر اکھ ییٚمِس شرح پَتھ کُن گٔے علم نمبر زٕ العمل بہ وۄنۍ چھِ أتھۍ علمَس پٮ۪ٹھ عمل کَرٕنۍ
اگر کلی علم آسی عمل آسی کہین سو چھ زائی اگر کلی عمل آسی مگر امشن پئی کہ عمل کچھ پٹ چھ کرن علم آسی کہین سو چھ زائی گویم یم دنوی چیز علم تہ عمل تہ یم چھ لازم ملزوم اور تریم چیز کیا چھ انسانس پر واجب و دعوت الی انسانن کر علم حاصل الحمدللہ ام پت کرن عمل تہ اور ون چھ امس تریم چیز ون چھ یہ دائی یہ ازکن دائن ہند پاٹ یعنی اللہ تعالیٰ کن ہدایت سارنی رات تان انسان آسان خرافاتن مز ام پہ امس اخ دائی دیوان دعوت یہ دینس مز مگر امس مش پی ون کہ اصل حقیقت کیا چھ ام پہ یہ ممبرن پہ کھسان لکن واز پرنے یا یہ بہت تمہن وائزین تہ ونان یم زن چاہان چھ لکن نصیحت کرن یم زن چاہان چھ لکن کرن واز تبلیغ مگر واز تبلیغ کریو مگر گوڈ کریو سا پان تہ علم حاصل یوتانی ژے پانس چھ علم ہے ژے کتھ پٲٹھۍ ہیککھ لکن دعوت دتھ یا گوڈ کر سا ژٕ گۄڈنیک زٕ سٹیج پورٕ علم عمل اور تریم سٹیج چھ دعوت یہے چھ وجہ سانہ کشیر مز اکثر بالخصوص اس چھ وچھان کہ یت چھ تمن لکن دیوان برونٹھ کن کھسنس موقع یم لکن چھ مزہ کھان خطبن مز حدیث پاک چھو تہ واضح پائی کہ نبی پاک فرما علیہ الصلاۃ والسلام کہ زمان چھ ین وول قیامت چھ نشانی مسا چھک نشانی ان یکل الفقہا و یکثر القراء فقہا یعنی علماء گسن کم و یکثر القراء اور تم لوک یم گیوان گیوان آسن لکن دین پران تم گسن زیادہ عقل مندس خطر اشارہ کافی خیر تریم چیز چھ الدعوت الی ون چھ ام علمچ دعوت دین اور دعوت خطر شرط علم اور تم پت عمل اور تریم چیز دعوت الدعوت الی ما جاء به رسول علیہ الصلاۃ والسلام من شریعت اللہ تعالی نے دعوت ما جاء به رسول کے ہاتھ اور نبی پاک صلی اللہ علیہ وسلم رب سن شریعت اندر ون چھ اصول الدعوہ دعوت کے اصول دعوت کے سٹیج کیا چھ مراتب الدعوہ فرماوان على مراتبها الثلاث او الاربع یعنی یم زن امیک مراتب چھ یا تہ ترے یا تہ ژور مراتب الذي ذكرها الله عز وجل في قوله يم رب العالمين ان شيء پنس قول سن فرمي متن گو دعوت يم وقت انسان دي ام گسن پيا اسن کی دعوت ایک مراتب کیا چھ دعوت ایک اصول کیا چھ دعوت المحسوسیہ کیا گو دعوت دعوت غیر محسوسیہ کیا گو دعائس وضاقت کیا چھ دعوت ایک اصول کیا چھ اور تمی مزن چھ مراتب کیا یم زن ترے ژور مراتب یم گسن دعائس پیا اسن رب العالمین چھ فرماوان سورۃ النحل آیت نمبر 150 مز اللہ تعالی فرماوان ادعو بلویوکم الی سبیل ربک یعنی تہندس رب سنز وتہ کن اے نبی علیہ الصلوۃ والسلام یم بلویوک حض تہندس رب سنز وتہ کن اور تم سی بلاون گنیک مرتب بالحکمت حکمت سیت یعنی حکمت نش مراد چھ قرآن تو سنہ مفسرین فرماوان یعنی سورۃ النحل آیت 150 مز یس زن حکمت لفظ گو امس مراد چھ قرآن تو سنہ اگرے بعض دفعہ چھ حکمت گسان ورڈ یوز امس مراد چھ خالی سنہ آسان مگر یہاں پہ مراد قرآن بھی ہے اور سنہ بھی ابن حجر فرماوان الحکمت ہی سنہ حکمت اس مراد سنہ مگر یہ چھ مراد قرآن تہ بے سنت گو گنیک مرتب چھ دعوتک ییلہ ربس کن بلاوک انسان گنیک مرتب چھ تمن چھ حکمت سان دعوت دین قرآن سنت سیت ول موعظت الحسنہ اور بیش یمن یمن اصل طریق نصیحت کرن نمبر 3 وجادلہم باللتی ہی احسن یمن سچ ڈبیٹ کرن مگر کس پٹن اس پٹ آز چھ گسان سانہ کشیر مز ڈبیٹس یا مزن اگر نہ ونی آسا سہ میڈیاک سہ انفلنس تہ کرن پز پٹ لکھ پان ون لوک وجادل ہم ہے ڈبیٹ کرو رب فرماوان ڈبیٹ کرو یمن سیت ہیو ڈائلاگ ود دم مگر باللتی ہی احسن مگر احسن طریق اصل پٹ کرو یمن سے ڈبیٹ یا مزید رب فرماوان مزید مراتب ولا تجادلوا اہل الکتاب نہ اہل کتاب سیت کرو مجادل ڈبیٹ مگر اگر کرو
اِلَّا بِاللَّتِ هِيَ اَحْسَنُ مگر کٔرزیو احسن طریٖق. اِلَّا الَّذِينَ ظَلَمُوا مِنْهُ مگر تِمن سۭتۍ کٔرزیو نہٕ یِمو زَن ظُلُم کوٚر تِمو اندر. سورہ عنکبوت آیت نمبر 36. گوٚو یِم مرٲتِب یِم سٹیجِز آف دعوا یِم چھِ اِنسانَس یاد تھاوٕنۍ. تیٚلہِ چھُ اِنسان وَنہِ پَنٕنِس پانَس بہٕ چھُس دایی. یہِ چھُنہٕ یوں ہی مےٚ چھِ کَران خۄش بہٕ چھُس دایی تہٕ بہٕ وَنہٕ پَنٕنِس پانَس دایی. یِم چھِنہٕ برونٛٹھ کُن ییٚلہِ أسۍ پَرو دعوت خٲطرٕ چھِ کیٚنٛہہ نَفر مُتعیٖن. یہِ چھَنہٕ ہر کٲنٛسہِ ہِنٛز کٲم کیٚنٛہہ. یعنی ہر کانٛہہ عراق گرا وَتھِ بہٕ چھُس دایی. اَتھ چھِ پرٛیٚرِکوِزِٹ کیٚنٛہہ. اور گۄڈنیُک چھُ علم, دوٚیِم چھُ عمل, اور ترٛیٚیِم چھُ دعوت. اور دعوتَس منٛز چھُ تھاوُن یاد کہِ علم کیٛاہ کَران مےٚ تقاضہٕ. تِم چھِ گۄڈنیُکُے یِم زَن یِم سٹیج چھِ, ژور سٹیج یِم گژھن مےٚ پَے آسٕنۍ. فرماوان چھِ اِبن عثیمین رحمہ اللہ, ولا بد لہٰذہ الدعوہ من علم بشریعة الله عز وجل حتى تكون دعوة من علم عن علم وبصيرة. دپان کہِ یُس یہِ دعوت چھُو یہِ ہیٚکہِ نہٕ ٲسِتھ تَتھ علمَس پٮ۪ٹھ یُس زَن رۄب سٕنٛدِ شریعت کُن چھُ بُلاوان اِنسانَس, یوٚتانۍ نہٕ یہِ دعوت کیٛاہ آسہِ. یعنی یِم چھِ رِکایَرمٮ۪نٛٹ آف دعوا وۄنۍ, اوٚتامَتھ سٹیج آف دعوا, وۄنۍ چھِ رِکایَرمٮ۪نٛٹ آف دعوا. حتى تكون دعوة عن علم وبصيرة, یوٚتانۍ نہٕ یہِ علمَس مُتعلِق آسہِ. یعنی اَکھ اِنسان آسہِ گۄڈٕ علم تھاوُن وول پَتہٕ دِی دعوت. دوٚیِم چیٖز وبصیٖرت, بیٚیہِ آسہِ یہِ دِوان دعوت بصیٖرت سان, یعنی کٕلیَر اِوِڈٮ۪نٕس آسہِ, واضح اِوِڈٮ۪نٕس. أمِس اگر مدعو کَرِ سوال ژےٚ کَتہِ چھا یِم تہِ چیٖز, یُس زَن عدل پَتھ کُن پوٚر اَسہِ, أمِس گژھِ پَے آسٕنۍ کہِ یہِ چیٖز کَتہِ چھُ. اور یہِ چھُ تیٚلہِ پاسِبٕل ییٚلہِ أمِس علم آسہِ. لِقولِهِ تعالیٰ تعالیٰ فرماوان, کُل حاضِہی, تُہۍ ؤنِو اے نبی رسول اللہ, حاضِہی حاضِہی چھِ وَنان مُفَسِرین, حاضِہی نِش مُراد چھُ التوحید. کُل حاضِہی, تُہۍ ؤنِو یُس یہِ توحید چھُ, سبیٖلی یِہے چھِ میٲنۍ وَتھ, ادعو الی اللہ بہٕ چھُس بُلاوان رب العالمیٖنَس کُن, علی بصیرتٍ وِد کلیر ایویڈینس. یُس زَن مُسلمان چھُ آسان, مُسلمان سُنٛد حال کیٛاہ آسان چھُ, یُس زَن دایی آسہِ بِلخصوٗص, تٔمِس گژھِ آسُن بصیٖرت سان, مُتبصِر. سُہ گژھِ مُتبصِر آسُن, سُہ گژھِ آسُن خٲر زانن وول, بیٚیہِ شر تہِ زانن وول. اور مُجتَحِدن لہِ تنفیٖزِہی, یہِ گژھِ آسُن خٲر نٲفِز کَرن وول, لہِ انفُسِہی ولہِ غیرِہی, پَنٕنِس پانَس پٮ۪ٹھ تہِ بیٚیہِ باقین پٮ۪ٹھ تہِ. عارِفن بِ شر, یہِ گژھِ آسُن شر زانن وول. عبدالرحمٰن سعدی فرماوان پَنٕنۍ تفسیٖر منٛز, عارِفن بِ شر, گژھِ آسُن شر زانن وول تہِ. اور یہِ گژھِ شر پَنٕنِس پانَس نِش دوٗر کَرُن, بیٚیہِ گژھِ کَرُن یہِ شر باقین نِش دوٗر. أمسٕے اِنسانَس وَنو یِہے چھُ رۄب سٕنٛز وَتہِ پٮ۪ٹھ, ہِدایتَس پٮ۪ٹھ. خیر, فرماوان, وَل بصیٖرَتُ تَکوٗنُ فیٖما یَدعو إِلَیْہِ بِأَن یَکُونَ الدَّاعِیَ عَالِمًا بِالْحُکْمِ شَرْعِی. اور بصیٖرت یُس اِنسانَس آسہِ یوکُن یہِ بُلاوان چھُ, سُہ کُس چیٖز چھُ کَران اِنسانَس پوٗرٕ, سُہ کِتھ پٲٹھۍ اِنسانَس یِوان. سُہ گژھِ تیٚلہِ بِأَن یَکُونَ الدَّاعِیَ عَالِمًا بِالْحُکْمِ شَرْعِی, یہِ گژھِ تیٚلہِ ییٚلہِ اَکھ دایی آسہِ لیس, یہِ آسہِ پوٗرٕ پٲٹھۍ زانان کہِ حُکمِ شَرعی کیٛاہ چھُ, وَفی کیفیت دعوا, أمِس آسہِ پَے کہِ دعوتٕچ کیفیت کیٛاہ چھِ, وَفی حال المدعو, أمِس آسہِ پَے کہِ مدعو سٕنٛز ییٚمِس بہٕ دعوت دِوان چھُس أمۍ سٕنٛز حالت کیٛاہ چھِ حظ. اَمہِ پَتہٕ چھُ اَسہِ موضوٗع, وٕنۍ چھُ دعوتُک اِنشاء اللہ موضوٗع روزِ اَتھ فِلحال کَنٹِنیوٗ, اور تَمہِ پَتہٕ پَرو أسۍ صبر وغیرہ. یُس زَن یہِ دعوتُک اَتھ موضوٗع اِنشاء اللہ پَگاہ پَرو أسۍ, سُہ آسہِ فیٖلڈٕس آف دعوا, دعوتٕکۍ فیٖلڈٕس کٕم چھِ وۄنۍ. اوٚتانۍ زون اَسہِ سٹیجٕس آف دعوا, رِکایَرمٮ۪نٛٹ کیٛاہ چھِ دعوتٕچ, علم تہٕ بصیٖرت, اور پَگاہ زانو اِنشاء اللہ فیٖلڈٕس آف دعوا. اگرَے کٲنٛسہِ سوال آسہِ سُہ ہیٚکہِ اِنشاء اللہ ؤنِتھ. السلام علیکُم ورحمۃ اللہ وبرکاتہ.